قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا يا أيها الذين آمنوا لا تلهكم أموالكم ولا أولادكم عن ذكر الله ومن يفعل ذلك فأولئك هم الخاسرون وقال الله تبارك وتعالى ألهاكم التكاثر حتى زرتم المقابر كلا سوف تعلمون ثم كلا سوف تعلمون وقال النبي صلى الله تعالى عليه وسلم ما من أحد يموت إلا ندم قالوا وما ندامته يا رسول الله صلى الله تعالى عليه وسلم قال إن كان محسنا ندم ألا يكون ازداد وإن كان مسيئا ندم ألا يكون نزع أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح ارشاد فرمو حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم فرمو اے میانی امتیو اللہ تبارک تعالیٰ دس میانس امتس وانس کم ہوئی پرانین امتن اس عمر زیٹ واریا حضرت نوح علیہ الصلوۃ والسلام متعلق قرآن پاکس میں لکھت کہ ساڑن نون شتن ورین حسب کرتیم تبلیغ کسن ورین اگر یہ کنی تاریخی کتاب مز آشے لکھت کات مز تل حکا وسط انکار تی کرت کیا جی تاریخ اس مز آسان رت بو یابیس گو رلگر کیا تاریخی کتاب مگر شن تاریخی واقعی کین قرآن مجید اس مز کات مز قرآن مجید اس توش علماء کرام او فرمومت کی کانسی شخص اس متعلق کری قرآن پاک کان چیز بیان یا رسول اللہ صلی اللہ علیہ وسلم سوچو حق تو پوز
قرآن پاک چھو اک اک حرف حق تو پوز اور احادیث چھو مجموعی اعتبار ساری حق تو پوز کان روایت ہے کہ کنی درجی چھے کان روایت بھی درجی چھے تی کیا معنی گو تی گو معنی کہ یوس یمی امتو گڑنک طبقہ چھو گڑنک تم گئے حضرات صحابہ کرام رضوان اللہ علیہم اجمعین چھنا کنی دارالعلوم منز چھ آسان پتہ پنہ یہاں چھ گڑنک بیچ چھنا نیرن کنی میڈیکل کالجس منز گڑنک تو یمی امتو گڑنک طبقہ گڑنک بیچ تم کم چھ یمن وات نہ کہیں سوال کیا وات نہ کہیں تات چھ وجوہات کہ یمو چھ سبق پورمت کیا سبق دین ہشم الدین برائے راس برائے راس کو ڈائریکٹ کیا حضرت رسول اکرم صلی اللہ علیہ وسلم یہ موچ وحی ہن نزول کیا سو زمان تشم لبمت اور خبر کا جہاں صاحب صاحب اش یم زن پانچ وقت اس پڑھن حضرت رسول اکرم صلی اللہ علیہ وسلم پت ہاں واریہ صاحب صاحب اش دوری بسن مگر تیم تیش یون جمعہ دو کیا اس یون عیز دو اشنا واتن یا امی علاو تیش یون زیارت کرنی دیدار کرنی ملاقات کرنی وان لگے تو پانے انداز یا مسجد پاک اس من امام پانا اشن رسول اللہ صلی اللہ علیہ وسلم تیم مقتدی کیا اشن بیل خطاب آشن فرماون رسول اللہ صلی اللہ علیہ وسلم یم بروٹ کن یم حضرات آشن تیم کمی میہیار کیا اشن تا چھو وجوہات یل انسان کنی مجلس من روزن چھو بیون چھو تا چھو اثرات پیون کیا اثرات چھو نا کتاب من لکھت بزرگن ہی اثرات ملائکن ہی اثرات وان جس پانا آشی سید المرسلین صلی اللہ علیہ وسلم رحمتن للعالمین یم اس کو تھود یم اس کو بود یم اس کو عظمت وال یم اس کو صاحب علم صاحب تقوی شاہ صاحب معرفت کائنات اس میں آشن کہیں تتیم شجرد کی چاہشن سے سٹا تجیب آئی سٹا تجیب میں آ رہی یقین کو تا اس تمہر اللہ اکبر اگر پور امت کی ایمان سمراو کیا سمراو تتمزاشن علماء کرام دے تتمزاشن خفاج کرام دے قاری حضرات دے حتی کہ تتمزاشن بزرگان دین دے کیا ولی خدا اتیاشن ہم سری یہ ایمان انو یہ تراو ترک دی پوترس مسکات مس ایچن تراو ترک دی پوترس مس بیند انو ایمان حضرت ابابکر صدیق نہیں کیا ہے نا حضرت عمر فاروق نہیں کیا یم گئی بیٹھ یم گئی لکٹ صاحب صاحب لکٹ ون میں اہم موجود کہ صاحب صاحب من سے درجات یہ نبیان من درجات ہے صاحب صاحب من مدائشن نا تلک رسل فضلنا بعض ہم اللہ بعض اللہ تعالیٰ چھ انبیاء علم الصلاة والسلام متعلق فرماون یم جو سور یہ انبیاء علم الصلاة والسلام مگر درج شک الگ الگ درج شک درج شک الگ الگ بہرحال لکٹ صاحب صاحب کیا لکٹ درج مگر صاحب صاحب امین تراؤ تہند ایمان امین تراؤ تو سارے امتوں کی ایمان ایک اس طرح دی پوترن بیس میں امین صاحب صاحب سن پت کروس وزن پت کروس تو اٹھ لیک وزن جاد ہے تو اٹھ لیک وزن یہ ہے وجوہات کی تینجن آمالن تیش وزن بقدری ایمان بقدری ایمان آمال ینا گزرانے کین تول نہیں تو کیا جو بزم راستا ہے آمال ین تول نہیں آمال ین گزرانے ین تا چھو وزن اوشن کیا وزن کنشی نماز کوتا وزن حجس کوتا وزن صدق خارت کوتا وزن وزن پانے فرمو فرمو اگر کان میون امتی کیا اگر کان میون امتی اخلاص سان سون خرچائی خدا شنی وایت من اخلاص تے اچس تھک داون اچس نہ ال تھک داون اچس وگس نہ قبول اخلاص سان سون خرچائے سون دانی تومل نہ کیا کنک نہ کیا سون کوتا جبل احد سمت کیا جبل گو پہاڑ جبل کیا گو جبل احد گو احد پہاڑ اسو مدینہ پاک اسمس کیچو مدینہ پاک اسمس نزدیک آت حرم شریف اس کہتا چوشنا حرم یہ گو حرم مکہ ہوگا حرم مدینہ نزدیک یہ کوتا بور چھو پہاڑ چھو سات کلومیٹر زیوٹ کچھ کنی زن سات کلومیٹر اور خجر کوتا چھو ستر کلومیٹر کچھ جاد تھوچ چن کیا اگر انسان دے بکھاس
ہیٚکہِ کھٔسِتھ. یعنی ہِمالی پٲٹھۍ چھُنہٕ سُہ تھوٚد. نہ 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 چھُنہٕ تھوٚد کیٚنٛہہ. بہرحال یوٗت کوٚر أمۍ سۄن خرٕچ. کیٛاہ أمِس نے واتی نہٕ کانٛہہ ما واتٮ۪س. فرمووُکھ أمۍ کوٚر یوٗت سۄن خرٕچ. مگر یہِ چھُنہٕ میون صاحب صٲب کیٚنٛہہ، یہِ چھُ اَمہِ پَتہٕ، اَمہِ صاحب صٲبو پَتہٕ، وٕنکٮ۪ن کہِ زَمانُک. آز برونٛٹھ 500 ؤری، 700 ؤری، 1000 ؤری. فرمووُکھ اَتھ مُقابل چھُ پَتہٕ میون صاحب صٲب. تٔمۍ چھُ خۄدایہِ سٕنٛدِ وَتہِ منٛز خرٕچ کٔرمٕژ کٕنکہٕ مۄٹھ اَکھ. کٔژ کٔژ کٕنکہٕ مۄٹھ اَکھ کٕنٕکھ. یِتھ کٲٹھۍ اَکھ مۄٹھ تُجُن تہٕ یہِ دیُتُن فقیٖرَس خۄدایہِ سٕنٛدِ وَتہِ منٛز. یا وِشکہٕ. کیٛاہ وِشکہٕ چھُ آسان کٕنکَس کھۄتہٕ، تَتھ چھُ آسان کَم قۭمَتھ تھوڑا. تَمچہِ ژۄچہِ چھِ یِوان بَناونہٕ تورٕ کٕنکہٕ ژۄچہِ تہِ. اَلبتہ وِشکہٕ ژوٚٹ چھُ گوٚب پَہَن گژھان. کیٛاہ چھُ گژھان؟ گوٚب پَہَن چھُ گژھان وِشکہٕ ژوٚٹ. اور پَہَن ٲسۍ حضرت رسول اکرم صلی اللہ علیہ وسلم، تِم ٲسۍ کٕنکہٕ ژوٚٹ تہِ تناول فرماوان تہٕ وِشکہٕ ژوٚٹ تہِ. وِشکہٕ ٲس نہٕ سَستہٕ پَہَن. اگر کانٛہہ غریٖب اِنسان چھُ، اَکھ چھُ کھٮ۪وان کٲشُر توٚمُل، بیٛاکھ کھٮ۪وان چٔنٛڈۍ توٚمُل. کیٛازِ کٲشُر توٚمُل چھُ درٛوگ پَہَن، اَتھ چٔنٛڈۍ توٚمُل چھُ آسان اَمہِ کھۄتہٕ سَستَے پَہَن، پَنجٲبۍ توٚمُل. بہرحال فرمووُکھ أمۍ میٛانہِ صاحب صٲبُن، اَتھ تہٕ پَتھَر ماس کَرُن، أمۍ میٛانہِ صاحب صٲبُن تُجہِ اَکھ مۄٹھ کٕنٕکھ، یہِ کٔرٕن خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ. یُس یہِ سۄن خرچاوَن وول چھُ، کیٛاہ سُہ واتہِ نہٕ ثوابَس میٛٲنِس صاحب صٲبنہِ أکِس مۄٹھ کِہیٖنۍ. وَلا نصیٖف ہو نٮ۪صبَس تہِ واتہِ نہٕ. کیٛاہ سوال کیٛازِ؟ آ کیٛازِ یُتھ ایٖمان ییٚمِس میٛٲنِس صاحب صٲبَس چھُ، تیُتھ ایٖمان ہیٚکہِ نہٕ ہُمِس ٲسِتھ کیٚنٛہہ. یُتھ ییٚمِس عظمت چھِ دیٖنٕچ، اللہ تعالیٰ سٕنٛز، رسول پاک صلی اللہ علیہ وسلم ہٕنٛز، تِژھ عظمت ہیٚکہِ نہٕ ہُمِس پَتہٕ ٲسِتھ کیٚنٛہہ. تیُتھ محبت ہیٚکِس نہٕ ٲسِتھ کِہیٖنۍ. اور پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس چھُ محبت رسول اللہ صلی اللہ علیہ وسلم گۄڈٕ نہ آسان، تَمہِ وَرٲے چھُنہٕ شوٗب تہِ کِہیٖنۍ. تہِ فرمٲو تِمَے پانَے، ووٚنُکھ لا یؤمن احدکم حتا اکون احب الیہ من والدہ وولدہ والناس اجمعین. لوٗکو، تۄہہِ منٛز ہیٚکہِ نہٕ ایمانہِ کٲمِل ٲسۍتھٕے کٲنٛسہِ اِنسانَس. ایمانہِ کٲمِل ہیٚکِس نہٕ ایمان آسہِ، مگر ایمانہِ کٲمِل ہیٚکِس نہٕ ٲسِتھ کیٚنٛہہ. کوٚتانۍ؟ یوٚتانۍ نہٕ بہٕ، یعنی حضرت رسول اکرم سٕنٛدِس زیادٕ ٹوٹھ آس. کیٛاہ آسٮ۪س؟ مٲلۍ سٕنٛدِ کھۄتہٕ. مٲلِس زِمنَن منٛز آیہِ مول تہِ. وَلدِ ہی اولادو کھۄتہٕ. کیٛاہ؟ وَننا شاجمعیٖن، تَمام دُنہیٖکیو لُکو کھۄتہٕ. تَتھ منٛز یِن مام تہِ، پیٚتٕر تہِ، ماسہٕ تہِ، پۄپھٕ تہِ، پِتٕرۍ بٲے تہِ، یِن نا پَنٕنۍ بٲے تہِ، یِم سٲری. فرمووُکھ یوٚتانۍ نہٕ یِمو ساروی کھۄتہٕ زیادٕ ٹوٹھ آسٮ۪س رسول اکرم صلی اللہ علیہ وسلم، توٚتانۍ چھُس نہٕ ایمانہِ کٲمِل کِہیٖنۍ. وۄنۍ وٕچھو تِمَن کوتاہ ٹوٹھ اوس، تَمیُک ہٮ۪کو أسۍ انداز لگٲیتھٕے. تہِ اوس تَران فِکرِ آزمٲیشہِ وِزِ. کَر جنٛگَن منٛز اوس تَران فِکرِ. اورٕ ٲسۍ تیٖر یِوان، تِم ٲسۍ اَتھٕ سۭتۍ رُکاوان، دَپان حضرتَن کُن گوٚژھ نہٕ تیٖر یُن کیٚنٛہہ. ییٚلہِ دُنیا منٛز تشریٖف نیوٗ رسول اللہ صلی اللہ علیہ وسلم، اَکھ صاحب صٲب اوس باغَس منٛز کٲم کَران. کیٛاہ اوس کَران؟ کھٔزٕر باغ اوسُس. تٔمِس گوٚو پَنُن نیٚچوٗ دَوان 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 دَوان، گوٚو تور، دوٚپنَس ابوٗ جی ابوٗ جی ژےٚ بوٗزتھا؟ دوٚپنَس کیٛاہ ہاو؟ دوٚپنَس حضرت رسول پاک صلی اللہ علیہ وسلم دُنیا منٛز تشریٖف. دوٚپُکھ ہا پوٚز پوٚز چھُ کانٛہہ پوٚز مانے گوٚو کہِ یعنی خبر چھا صحیح؟ تِمو بوٗز یِتھَے کٲٹھۍ وَتہِ، نہ نہ بِلکُل نہٕ، بہٕ آس تَتے پٮ۪ٹھ. أمِس تور فِکرِ وۄنۍ نیوٗ حضرت دُنیا منٛز تشریٖف، وۄنۍ پَگاہ سَپدا تدفیٖن کَر سَپدِ، کِتابَن منٛز چھِ لیکھِتھ پوٚز واقعہ. أمۍ کوٚر چوبلَس کُن بُتھ. کیٛاہ؟ دوٚپُس اے پَروَردِگار، بہٕ اوسُس تھٔکِتھ پھٕٹِتھ گژھان ییٚتہِ کَتہِ باغَس منٛز. تِم تہِ ٲسۍ نہ تھَکان کٲم، یُس کٲم کَرِ باغَس منٛز، مٔزوٗرۍ تہِ ٲسۍ کَران. پَتہٕ اوسُس بہٕ گژھان اور بہٕ اوسُس دیٖدار کَران رسول پاک صلی اللہ علیہ وسلم، بہٕ اوسُس تِہِنٛدِ رویہِ مُبارکُک دیٖدار کَران. مگر چوٗنٛکہِ تِمَن یوٗ دُنیا منٛز تشریٖف، وۄنۍ چھُنہٕ مےٚ کانٛہہ وٕچھنٕچ ضوٚرَتھٕے، وۄنۍ چھُنہٕ مےٚ کانٛہہ وٕچھنٕچ، نہ چھُم لُکھٕے وٕچھُن، نہ چھُم عیالٕے وٕچھُن. اِسلیے بہٕ چھُسے درخاست کَران، میٛانٮ۪ن چشمَن ہٕنٛز گاش نہٕ ژٕ واپَس، میٛانٮ۪ن أچھَن ہُنٛد گاش نہٕ ژٕ واپَس. کیٛازِ وۄنۍ ییٚلہِ بہٕ گژھٕ مسجِد نبویَس منٛز، تَتہِ وٕچھَن، تَتہِ وٕچھنٕے نہٕ بہٕ رسول پاک صلی اللہ علیہ وسلم. تَتہِ آسہِ نٮ۪ماز تہِ پَرناوُن بَدَل، آسہِ نہ پَرناوُن. تَتہِ آسہِ بیان تہِ کَران بَدَل. تَتہِ آسہِ خۄطبہٕ تہِ دِوان بیٛاکھ. اَمیُک مانے گوٚو بہٕ ژھانڈان، مےٚ یی نہٕ سُہ اَتھِ کِہیٖنۍ. اِسلیے مےٚ چھُنہٕ وۄنۍ وٕچھنٕچ ضوٚرَتھ کٲنٛسہِ. اور کُس واتہِ؟ اور واتہِ نہٕ کٕہٕنۍ. اِسلیے فرمووُکھ کہِ سُہ محبت، سُہ عظمت، تورٕ کُس واتہِ؟
الحمدللہ. وضو اش فرماون رسول اللہ صلی اللہ علیہ وسلم روایت بخاری شریف اس من وضو اش فرماون پچھنا وضو انسان کرتا ہن آپ چھنا پہ ان وشی پہ اچھا گشت اس کا نڈتا ہے آپ تو سد پہ یا پہت پہ یم صاحب صاحب اس تلاس دارن چیز دارن کات وضو چاہب اس کرتا پتہ اس پنیر روائن مطن اور بی اس رسول اللہ صلی اللہ علیہ وسلم یتمز وضو اس نا فرماون پتہ اس تمہ آسان بان ات کر عام طور سے یتنا اس کھلون اس اگو نور تچن ات واتن بیا گو سو بوٹ ٹور پیال ہو ات مچت تم اس تراون سدی تیت من دشت مبارک گڈ اس الگ ات پٹراون اصل پر پت اس تراون ڈائریکٹ کت مس تیت مس کت کٹ بہرحال پت اس چڑن تت مس رسا پاو اڑ پاو تت صاحب صاحب نیون تم اس پانس متن کتابن من لکھت یت من ات بخاری شریف من لکھت یہ کہ اگر کنس آب پاچو نی کہین کیا اس مطلب نہیں اسے کرتا یہ صاحب صاحب اور ساس اس بیس صاحب صاحب ہے چچے اتس ون سرہ لڑ تھی چچے ادور کیا میانس اتس پھش یعنی سوزن اندس اتس پھش اور کس وائد بیاکھ صاحب صاحب اس اس بیت مسجد نبوی اس من اور تشریف ان حضرت رسول پاک صلی اللہ علیہ وسلم یہ وچھ رنجیت ہو رنجیت کو تھوڑا غمگین ہو سلام کرنا یا رسول اللہ صلی اللہ علیہ وسلم السلام علیکم ورحمۃ اللہ وبرکاتہ فرموس میان صاحب صبا مشک باسن سے یہ غمگین ہو چھ کیا غم چھ فکر چھ کہ صاحب صبا ساری مسئلہ ان کمس نش رسول پاک صلی اللہ علیہ وسلم کانسہ چھ غم کانسہ چھ پریشانی کانسہ چھ بی کہ سوس واتن اتھی کانسہ چھ شکایت کرن سچوس کرن اے دربارس من شکایت بہرحال فرموس چھ کیا غم چھ کہ ہن شوم ہس کیا فرمس کیا غم چھ یعنی کس پریشانی کیا چھ سوان عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم باس چھ آسان باغس مس کت مس کام کرن کام تہ اس نہ کرن گھر اس پکناون مے آج تک تہن یاد یون کیا یہ کتر اس فکر مے تہن تہ کیا یون مے شون یاد تہن مس گلب گسن تہن جامی محبت بجوس کام مکلاون جل جل پتہ چھ یون بیاون چھ مسجد نبوی اس مس اتی چھس پنن ذکر اذکار تہ کرن مگر مدد چھس آسان گنڈی تہ تہندی سر دولت خان اس کن کیاز مسجد شریف سوئتی اس نا دولت خان تہ خوشر مبارک اس دروازہ اس مزراون چاہے مسجد پاک مز دروازہ کو بند بچس آسان خوشر مبارک ان کو چھس نظر نظر دیون اور یہ چھم یقین کہ تہ ایو تشریف نماز پڑھناون اس تم پانے امی علاوہ تہ اس تم انن بار بار تشریف مسجد نبوی اس مس کم موجوب مہمان از کیا تہ مہمان تہ اس یون قرآن پاک اس مجھ ایک دعائی اک مہمان جماعت دوری کتی تان تمو کر بے صبری کیا کر تم پرائڈی نہیں کہین تم آئے حجر مبارک اس نبر کن دیتا کرک یا محمد اخرج علینا یا محمد اخرج علینا کہ حضرت تشریف انیو حضرت تشریف انیو حضرت یہ واقع اس قرآن پاک اس مجھ کہت مجھ صبر کرک نا اللہ تعالیٰ نے فرمو ان الذين ينادونك من وراء الحجرات اكثرهم لا يعقلون يا رسول الله صلى الله عليه وسلم يمو لوكوت نبر كن آلو کرو کیا کرو اخرج لنا حضرت تشریف انیو حضرت تشریف انیو حضرت اكثرهم لا يعقلون اكثر چھ مو مسلم یمن عقلش چاش ولو انهم صبروا حتى تخرج اليهم لكان خيرا لهم اگر تمو صبر کرو آلو کرو نو تہی کی کیا یہ جس کال است پانے تشریف پنجو یہ اس تین کا سزا بہتر جو تین کا سزا بہتر بہرحال اہن تم بہاز جیت تھون بہون اور مش پتا نماز وقت وائے تے نو تشریف مہمانن سمکن دیون بیس اک جماعت تک قاسم سپاس پر کات پر سپاس سپاس دی موجودی یعنی سپل جائے چھ آز سپل جائے چھ آز یہ اس ابن حجر مبارکن برونٹ پہنت برونٹ پہنت مسجد شریف اس یہ سی محراب اس اپوزٹ محراب اس محراب جتا چھ یہ سی جنوب اس مز تو یہ اس شمال اس کن کن شمال اس کن اس سپل اتن کم اس اتن اس بیہوان تیم صاحب سب یمن مکان اس کیا یمن گھر اس نوسک باغ نوسک دکان گین یہ اتک روزن ول کی مہاجرین کیا مہاجر
کانٛہہ اوس مکہ شریٖفُک، کانٛہہ اوس طایفُک، کانٛہہ اوس بیٚیہِ قبیٖلُک، یِم ٲسۍ سٲری أتی آسان. یِم کیٛاہ ٲسۍ اَتہِ کَران؟ یِم ٲسۍ قۄرانِ پاک یاد کَران. کیٛاہ کَران؟ ییٚلہِ کانٛہہ صحاب صٲب یی ہا نہ نوٚو اور اِسلام کَرِ ہا قبوٗل تہٕ سُہ اوس روزان یِمنٕے سۭتۍ، سُہ اوس روزان تِم ٲسۍ أمِس کیٛاہ کَران؟ سبق یاد کَران. یِمنٕے منٛز اوس آسان حضرت بِلال حبشی تہِ رضی اللہ تعالیٰ عنہ، سُہ اوس بٲنۍ. یِمنٕے منٛز اوس حضرت ابوٗ ہُریرہ تہِ رضی اللہ تعالیٰ عنہ صفا. یِمن نِش چھِ أسۍ تشریٖف اَنان رسول اللہ صلی اللہ علیہ وسلم، خبر گیٖری ٲسۍ کَران یِمن، ہٮ۪وان ٲسۍ یِمن خبر اَتر. تہٕ أمۍ صاحب صٲبن کوٚر عرض، بہٕ حظ چھُس ییٚتٮ۪تھ بیٚہوان اور مےٚ چھِ تُہُنٛد زیارت گژھان، مےٚ چھِ تُہُنٛد زیارت مےٚ چھِ دِلس پیٚوان کیاہ آ مےٚ چھِ تسلی یِوان. مگر بہٕ حظ چھُس سونٛچان یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أسۍ دُنیا منٛز نیرو اور تُہۍ ٲسِو جنتہٕ کِس خبر کَتھ درجس منٛز آسن نہ، خبر کَتہِ ٲسِو تۄہہِ جنتس منٛز، بہٕ آسہٕ خبر کَتہِ. بہٕ حظ چھُس سونٛچان کہِ بہٕ کیاہ کَرٕ تَتہِ، کیاہ یہِ نہٕ کِہینۍ کہِ تَتے ہُر آسن، تَتے آسن دۄدٕ کۄلہٕ، تَتے آسن ماچھ کۄلہٕ، تَتے آسن بٔڑۍ بٔڑۍ مکانات، أکِس أکِس مکانس آسن 10,000 دروازٕ. کٔژ چھِ رٮ۪وایتس منٛز کیاہ؟ أمِس صاحب صٲبس کیاہ غم کہِ نہ حظ تَتہِ کِتھ کٲٹھۍ کرٕ بہٕ تُہُنٛد دیٖدار، تُہۍ ٲسِو خبر کَتہِ، بہٕ آسہٕ خبر کَتہِ. ییٚتہِ چھُم پانس اَتھِ، ییٚتہِ چھُم، اَسہِ چھُنا پَنٕنِس اختیارس منٛز آو تہٕ بیوٗٹھ مسجِد پاکس منٛز. أمِس چھِ پَتہٕے پانٛژِ لَٹہِ گژھِ کَمس کَم دۄہس منٛز ضروٗر مُلاقات گژھِ نا، ییٚلہِ پانٛژھ وقت أتی پٲٹھۍ سُہ مُلاقات تہِ گژھِ. مگر تَتہِ کیاہ حظ کرٕ بہٕ، تُہۍ ٲسِو خبر کَتہِ، بہٕ آسہٕ خبر کَتہِ. یعنی مےٚ دِنا تَتہِ یا مےٚ موقعہٕ دیٖدار کرنُک کِنہٕ نہٕ، نہ اَندازٕ لگٲیِو. کٲنٛسہِ چھُ آسان غم نوکری گٔژھ میلٕنۍ چھنا، کٲنٛسہِ چھُ غم کہِ ہے نِکاح کَریو تہٕ اولاد چھُنہٕ کِہینۍ. ٹھیٖک، یِم غم تہِ چھِ آسنٕے اِنسانَس. مگر أمِس کُس غم اوس کہِ تَتہِ کیاہ کرٕ بہٕ، تَتہِ کیاہ؟ اُہُنٛد یُس سوال بوٗزِتھ کٔر خاموشی رسول اللہ صلی اللہ علیہ وسلم، خاموشی کٔرٕکھ، أمۍ دیُت نہٕ جواب کِہینۍ. دوٚیمٮ۪ن لفظن منٛز ییٚلہِ أمۍ خاموشی کٔر، پروردِگارن فرمو جواب دِمس بہٕ پانے. جواب دِمس بہٕ کٔمِس؟ ییٚمہِ سۭتۍ ییٚمہِ سۭتۍ دِل خۄش گژھِ. وَمَن يُطِعِ اللَّهَ وَالرَّسُولَ فَأُولَٰئِكَ مَعَ الَّذِينَ أَنْعَمَ اللَّهُ عَلَيْهِمْ مِنَ النَّبِيِّينَ وَالصِّدِّيقِينَ وَالشُّهَدَاءِ وَالصَّالِحِينَ وَحَسُنَ أُولَٰئِكَ رَفِيقًا. وَمَن يُطِعِ اللَّهَ وَالرَّسُولَ، أمِس فرمٲیِو حظ، سارنٕے فرمٲیِو، یُس ایمان وول کیٛاہ، یُس شخص فرمانبردٲری کَرِ، وفادٲری کَرِ، اطاعت کَرِ اللہ تبارک تعالیٰ سٕنٛز، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم، فاولائک، تِم لُکھ کٕمَن سۭتۍ آسن، مع الذین انعم اللہ علیہم، یِم پروردِگارن نوٲز، یِم پروردِگارن نوٲز. سوال کٕمَن سۭتۍ تھاینَس؟ من النبیین، کیٛاہ سُہ تُلون نبیَن سۭتۍ. وَالصِدِّیقِینَ، سُہ تُلان صدیٖقن سۭتۍ، کٕمن سۭتۍ؟ وَالشُہَدَاءِ وَالصَّالِحِین، شُہَدان سۭتۍ تُلون، صالحیٖنَن سۭتۍ تُلون. وَحَسُنَ أُولَٰئِكَ رَفِيقًا، کیاہ بہتریٖن دوس مِلِس، کیاہ بہتریٖن دوس مِلِس. گوٚو أمِس آو سوالَس جواب کہِ ژٕ آسکھ نہٕ دوٗر تَتہِ کینٛہہ، ژٕ آسکھ نہٕ تَتہِ، ییٚلہِ ژٕ نبیَن سۭتۍ آسکھ، ژٕ آسکھ ضروٗر رسول اکرم صلی اللہ علیہ وسلم سۭتۍ. پَتہٕ فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ المرعو، کیٛاہ مَن احبا، پرٛٮ۪تھ کانٛہہ اِنسان وَتھِ پَنٕنِس محبوٗبَس سۭتۍ. کٔمِس سۭتۍ؟ صاحب صٲب چھُ فرماوان اَسہِ چھِ زِندگی منٛز دۄیہِ لَٹہِ خوشی گٔمٕژ، یعنی بٔڑ خوشی، نَتہٕ چھِ خوشی خبر کۭژاہ آسان چھےٚ نا، ہے وقتَس پٮ۪ٹھ مےٚ چھِ گٲڑۍ تہٕ سۄ تہِ گٔے خوشی شاہ. کانٛہہ دارِ حظ پونٛسہٕ تہٕ سُہ اوسُس کَران ٹال مَٹول تہٕ اَکہِ دۄہ دِتۍ تٔمۍ تہٕ یہِ تہِ گژھِ خوشی چھُنا. دوٚپ خوشی ہِنٛز کَتھ چھِ، ہے پونٛسہٕ دِتِن توتہِ خبر کۭژاہ خوشی. مگر فرمو بَجہِ خوشی، بَجہِ خوشی واریاہ بٔڑ، ییٚمہِ کھۄتہٕ بٔڑ خوشی اَسہِ زانٛہہ چھَنہٕ گٔمٕژ کینٛہہ دۄیہِ لَٹہِ زِندگی منٛز. کٔژِ لَٹہِ؟ نمبر اکھ، ییٚمہِ دۄہ اَسہِ ایٖمان قبوٗل کوٚر، کیٛاہ اللہ اکبر سبحان اللہ. دوستو، یہِ تَرِ تٔمۍ سٕنٛز فِکرِ یَتھ کَمرَس منٛز اَنہِ گٔٹ ٲس، پَتہٕ زول تٔمۍ تَتہِ کیٛاہ بَلب زولُن، تَتہِ روشنی گٔے سٲرسٕے، اوٚتانۍ اوس اَنہِ گٔٹۍ شہر، اَتہِ چھِ آیہِ روشنی اَتھ. یہِ تَرِ تٔمسٕے اِنسانَس فِکرِ ییٚمِس دِل گۄڈٕ اوس نوٗرِ ایٖمان نِش خٲلی، کیٛاہ اوس، اور پَتہٕ کوٚر تٔمۍ ایٖمان قبوٗل،
قران پاک فرماون باسا چھ تم سات نور تراون تہ دلس مس کیا نور تراون ہاں کیا چھ تراون نور جی چمشی سشپات پکن سوی نور ہت کیا چھ اس یپور اس تپور اس نور ایمان تراون پروردگار کت مس قلبس مس یس پاجی دل کلمہ پڑھ پاجی دل سبنین بول پڑھن دل سے دلس مس تصدیق چک دماس ایمان نور کت مس یہ ایمان نور کے یمس بکار پتر کن جائے قبر مز تہ محشرس مز تہ ام نور تذکر قرآن پاک مس کت مس جی نور ہم یسا بین ایدیہم و بی ایمانہم یقولون ربنا اتمم لنا نورنا واغفر لنا انک علی کل شیء قدیر نور ہم ایمان والے نور یسا ساش پکن کیا اللہ سبحان اللہ امی مانے گو انسان تش پکن مگر امس ایمان نور تش پکن اوتان سینس مز مش پکن برون بروٹ کیا بین ایدیہم و بی ایمانہم ہت نور یت نور شارحین لیوکھمت اس نور بروٹ بروٹ پک ساش ایمان نور کمیک اس دشن دشن ساش عمل صالح نور کیاز پرت کن عمل نور تو ظلمت تہ گناہ کر تو ظلمت چس کیا چس ظلمت چس اس قرآن پاکس مس یخرجہم من النور الی الظلمات من النور نور مز درا تم ظلمت انکار کورک کیا کورک یل نافرمانی کرک ایمان والی چھ یخرجہم من الظلمات الی النور بہرحال نور ایمان تھوڑا اخ چھ تم دو خوشی گمس ایم دو اسلام قبول کر ایمان قبول کر خوشی تم دو بے انتہا دویم خوشش گمت تم دو یم دو ایسی حدیث مبارک بوز بزبان حضرت رسول اکرم صلی اللہ علیہ وسلم المرء مع من احب پرت کا انسان وتی معاشر کس میدانس من پنس محبوب سیت کم سیت یس تم ساری کھسا ٹوٹ اس ستلون تم سیس ستلون صاحب صاحب دو الحمدللہ رب العالمین بس سون مقصد گو پور سون مقصد. سون تمنا گو پور کیا فرمو اچن کان سے سید یوت محبت یوتا محبت چ رسول پاک صلی اللہ علیہ وسلم س خاتون آئے نا دپوس نچو دگو شہید احدس مس کات مس سکیوس واپس ونن ان للہ می ونیو حضرت چا صحیح ٹھیک کن رسول اللہ صلی اللہ علیہ وسلم برون پان پر مول دگو شہید ان للہ شاہد نکورتن کیا سوستوسن اور مے ونت صرف حضرت رسول اکرم صلی اللہ علیہ وسلم ٹھیک دبوس آ تم ٹھیک زخمی مگر ٹھیک دون الحمد للہ رب العالمین تمام مصیبت چون سہل تو آسان تمام مصیبت آئی کر تر فکر بہرحال صاحب صاحب گئی زبردست خوش یل تمو یہ بشارت بوز وچ وچن من صاحب صاحب متعلق اللہ تعالیٰ کیا فرمو کیا نہ حظ اللہ تعالیٰ چھ تیز تعریف کرمت کمن صاحب صاحب التائبون العابدون الحامدون السائحون الراكعون الساجدون الساجدون الآمرون بالمعروف والناهون عن المنكر والحافظون لحدود الله یم چھ مومنان صفات کیا یہ مومنان صفات ہے ساری کھت زیادہ صاحب صاحب نہیں گشنا آسن ہاں گھسک نا آسن یہ اللہ تعالیٰ فرمو اللہ دینا یومن بالغیب وشت یمن کوتا ایمان بالغیب اس و یقیمون الصلاة وشت نماز سنس پابندی کیا اس و مما رزقن ينفقون وشت خرج کوتا اس کرن یوثرون علی انفسهم ولو کان بهم خصاصة یم چھ بیس ترجیح دیون کیا تہن خیال تھون اگر چھ پانس پھاکے بہن اگر چھ پانس یم چھ تعریف کرن اللہ تعالیٰ کہن صاحب صاحبن ہند آخرس پہ فرموک اللہ تعالیٰ رضی اللہ عنہم و رضو عنہ رضی اللہ عنہم اللہ تعالیٰ کو تمہار راضی تو خوش ایشا لکڑ کا تھا و رضو عنہ تم گئے راضی کمس یہ گو قرآن پاک یہ کیا گو قرآن پاک دیتا تصویر اکھ اچھے صاحب صاحبن ہنس کنس سیر نہیں ہنس مستثنا کرن نہ کہیں مستثنا کرن نہ انسنا تعریف کرنک اکی جائے فرمو محمد رسول اللہ والذین معہو اشد والا الکفار رحماؤ بینہم رحماؤ محمد رسول اللہ صلی اللہ علیہ وسلم بیم تمن سوچ کم سوچ اشد والا الکفار رحماؤ بینہم یم چھ اکیس ویس پہ رحم دل کیا چھ
تراهم رکان سجدا اے انسان یل تہ ساڈ ہیک تم کیا تہ دب بہ سمک گس کون صاحب صبس تہ تراهم رکان سجدا تم آسن یا تہ رکوس من یا تہ آسن سجدس من کو نوز باللہ من ذالک وقت آسن تم ضائع کرن کہیں سوال تم رکو سجدس کرن یہ تم آخر مقصد کیا چھو یبتغون فضلا من اللہ و رضوانا اللہ تعالیٰ فرمان یم چھ مہ رضامندی ساڑن کیا میانہ فضلک چھ متلاشی گو یہ نیت تہ کر بیان اللہ تعالیٰ ہن کر نا یبتغون یہ دلچ کیفیت یہ اک تصویر امہ پت احادیث کیا مہاجرین ہند یہ تعریف کرمت پان رسول اللہ صلی اللہ علیہ وسلم انصارن ہند تعریف کرمت پان خلفاء راشدین ہند تعریف کرمت پان گو یہ اک تصویر کیا اک تصویر اک تصویر یہ ہو اللہ تعالیٰ ہن بیہ رسول اللہ صلی اللہ علیہ وسلم یہ یقینی کن یقینی امہ پہ بیاکھ تصویر ہاون تک ون تاریخ کیا تاریخ نسلس من خدا صاحب چا کن نہ تاریخ کے الفاظ فرمت رسول اللہ صلی اللہ علیہ وسلم نہ تاریخ لچمس کن صاحب صاحب نہ سجن صاحب صاحب تہ لچمس نہ امیک معنی گو زٕ ہتھ ؤری ڈاے ہتھ ؤری امہ پتہ آمت تاریخ مدون کرنا یعنی تاریخ لچھت سنی سنائی کیا بوز تاریخ لچھ تاریخ دانو کیا تاریخ وہ سوال تاریخ اس من چاسن رل گڑ کسن کرو قبول کسن کرو نہ قبول کہین یہ چھس بہ اصول اخذ ونن تہ یہ اصول بڑا قیمتی اصول چھ کسن کرو قبول کسن کرو قبول یہ سن رل قران پاک اس حدیث مبارک اس سان چھ قبول سان چھ قبول یہ سن تت اپوزٹ اس کیا اس چھا کن چھ کت گڑ کرو تیل قبول اگر تت اپوزٹ سو کرو قبول تیل چھ تراون قران پاک تہ حدیث مبارک تہ اچھنا تراون تیل چھ سا تصویر تر دویمن لفظن من شک چاک کیا چھ شک چاک چھ برونٹ کن اخ تصویر چھ قران پاک حدیث مبارک یس اہ صحیح تصویر پیش چھ کرن پروردگارس لگیا دوخ نوز باللہ من ذالک ہما چاچنا حق تہ پوز یہ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم حق تہ پوز ام پتہ چھ اک تھرڈ پرسن کیا چھ اک بے ہت وہر یل تم صاحب صاحب پان تہ وچھمت چھ کہ سنی سنائی پتہ چھ امس شخص متعلق کانہہ تصویر پیش کرن اگر تی ونن یہ قرآن پاکن حدیث مبارکن فرمو سخاوت کیا عبادت ذکر اذکار اخلاص چھا اور تمائی دنیا نش بالکل خالی یم ساری صفات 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 یہ شور الون پوٹ کیا دپوس آمن نہ صدقنا آمن نہ صدقنا پتہ ایستن اڑم تم پنہ انداز سی تی لچھمس اڑن ایستن تی لچھمس کیا انداز سی تی لچھمس مگر شور الن اچھ سی گو یہ ہن کرو قبول یہ سنت اپوزٹ سی کی کرو قبول تیل چھ ضروری قرآن پاک اس حدیث مبارکس نعوذ باللہ من انکار کرن صاحب صاحبن متعلق چھ اکی ارشاد تیوتاہ قیمتی پتہ چھ باقی تعریف کرنک ضرورت کہین سہ فرمو پانے رسول اللہ صلی اللہ علیہ وسلم اصحابی کن نجوم کیا الحمدللہ اچھو نا تشبیح کیا تشبیح چھ نا بہادر دون تشبیح سہس سیت کمس سیت چھ نا ونن یہ شہر جیسا بہادر ہے شہر جیسا بہادر دون اور سخیس دون تشبیح ہاتم تیس سیت کمس سیت دون تا یہ آج ہاتم تا کیا چھ کیا سو سخاوت سو مشہور یوتا مشہور تنی سخاوت کی تعریف چھ کرمی رسول اللہ صلی اللہ علیہ وسلم پان پر مو خاتم اس سخی ہاتم اس ما تم چھ وچھمت رسول پاک صلی اللہ علیہ وسلم کی یعنی نبوت دور چھ وچھمت ممکن تم برونٹ ما اس ملاقات گومت کیا سوس نا تمی دورک تنڈو اولاد اس کلمہ پڑھمت مثلا حضرت عدی رضی اللہ تعالی عنہ اور دوستو اتے کا چکا انسان دیون ظلمس تہ تشبیہ کھلونا سی کمس سی نمرود سی مشال کے طور پر تشبیہات اتن کیا جس تشبیہ صاحب صاحبن دس تمن دس تشبیہ تارکن سیت کت سیت کت سیت پر اصحابی کن نجوم مین صاحب صاحب گئی تارک
Bi ayi iqtadaytum ihtadaytum. E meanya ummet yo. Yemiz yemiz sahab sahabas. Yemiz ti kya? Yemiz ti sahab sahabas tay damna staff kariu. Yani yemiz tay ittiba kariu kya? Ittiba. Iqtida kariu. Ihtadaytum talabi hidayat. Sidi ka ta yel prat ka insan dimamaz mahdi ashi. Mahdi sifat. Hidayat yafta kya? Lukan rahnumai karan wol. Amik maane ko ki yemiz kar ta thaf ya yemiz. Aba Abubakr Siddiq kar ta thaf ya Hazrat Umar Farooq скатта та чакин хучи хаки ичи аки хуч ват най жанта си ват най би ай итта дай тум ихда тай тум биш тарак куран пакан фармо таркан муталлик тарак хас чи сажават асманас кя сажават асман валака зайянна самаа ад дунья би масабих ваджалнаха ружумал шиятин Panuk mi-a banat tarak, ești sajavat asmanas, kya chas? Sajavat asmanas. Kya chas? Sajavat. Bia chas ba amsit shaitanan karan mar, kya karan? Kya yim shaitan is khasan yor bozn khatr Allah Taala usta ji shahab isaqim thukan pethe. Aaj is tarak tabar ne tarak godul, kya go? Es gam pet man tarak godul, su yemen diwan gasan yatan das. Shahab isaqim shi man yakdam yon laid bas karan chuk chin te titi ej gasan chakla der ketan. Shaitanas ye yor khasan bozn khatr. Bahral farmo git kat aasmanas ch sajavat tarakon sut menis ummatas ch sajavat sahab sab sut tarakas din tajbi bij tarak mar kar iblis as kamis amik mane ko manyo sahab sab sut gachi iblisi yaz din sifat shaitani sifat cha shaitani kami im gasin tab cha khatam do bij iman mas roshni kya chak roshni فنوک مینن صاحب صبر مچ روشنی نور کیا چھ نور توت نور یوس نو باقین باقین امتین چھ نا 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 پانس کیا فرمو اللہ تعالی تمن فرمو تے چھ آفتاب کیا چھ آفتاب کی کہ فرمو اللہ تعالی کاس فرمو رسول اللہ رسول اللہ صلی اللہ علیہ وسلم سراجم منیرا سراجم منیرا سوال ہے سراج کو چونگ سراج کو چونگ تے سراج کو آفتاب تے کیا قران پاکن فرمو آفتاب اس شمس تی فرمونس کیا شمس سراج تی فرمونس وجعلنا سراجا وهاجا کیا وجعلنا سراجا وهاجا وهاج چون ایک نار ہے کیا ہے آفتاب نو شان نار کن اچھس نا یوس نزدیک تم سے زین کر اور گرمس میں مشتو کوتا چا پنک چا سن چلن کیا چا سن حالن سن خبر کوتا کروڑ بدی کلومیٹر دور ونجل سو بون پان وس تل کیا حال ہے تو فرمو کہ صحابہ اے میانی امتیو یتن مادانی مشتر مشد گشو یلی آفتاب بون ہے شلی آفتاب اور ایڈا سن گڑن تان پنی سو اور کسمس پرت کانسی آج پنو پنو اور خلق ایڈا سن کوشن تان کتمس اس کار آبس من سنا انسان وسن آبس من پچ کنجای آسن آب سوالا بس من خدا بچو ان ایڈ گسن کوشن تان کود گسن ایڈن جائن ایڈن جائن جاد سینر آسن تاج گسن تونستان اڈن جان جادے پان سنجر آسن تٹ گسن کوتان پھکن تان فرمو اڈ آسن پنس اور قسم مدان مشرس مس پھکن تان کوتان یہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم سوال ات کیا کر پتہ انسان نفسی نفسی کیا نفسی اللہ سایا وایا اسن کی ہن سگد گو پد یوم لا ظل کیا یوم لا الا ظل بس شری پاش پروردگار اسن سای عرش مجید کمی اللہ باقی کوئی سایہ نہیں سوال کول آشن مکان آشن ناشن کول ناشن مکان تم کوت گشن تات لگ دوزر پروردگار کیا لگ گس تمشن دوزر انی ضرورت کی کون فیکون کیا کون فیکون یسالونک عن الجبال یا رسول اللہ تو شو پرسن پہاڑن متعلق فقل ينصف ربی نصفا تے فرمایو پروردگار کر سترے ریمن کمن پہاڑن فیذروها قاعا صفصفا لا ترى فيها عوجا ولا امتا اے انسان آج چھ دنیا اس میں اونچ گو ہر پور گو بن پور چھ نا تم بسن چھ تھزر سم چھ بسن کتی سنجرس تم سات وچھک نس عوجا ولا امتا اونچ نیچ کیا اونچ ہر بن وچھک نہ بالکل کی یوتا پلین نہیں کرت کیا پتہ روایت اس میں اگر مشرقس میں کان چیز ڈل تراو اس نہ گول آش اور مغربس تا یہ تس رکاوٹ کی ہوئی اگر نہ زور سان تراون کیا یعنی بتھ گیس یہ تس کون چیز نہ ہو سی کان تے آش معلوم سکتا مشرق پر مغربس تا آش کی ہیں اور تے کہ جنوب پر شمال تا آش کی ہیں زمین آش یہ چیز و اذا الارض ودت
Allah Teala فرمان زمین زیٹراون بکیا زیٹراون اتکا سو رابر چھنا انسان زیٹراون زیٹراون دیکھا زیٹرائی زمین اتکا چا وشی گش اما یہ تیس کیا چیز کرن فرموک اولین آخرین انا جمع کرد ایت محجر تیس مادان اسمس انسان تی جنات تی جانور تی کم درند چرند پرند سوال تیم کات چی تیمان کیا کرن تا تی فرموک تیمان تیمان حساب نہ گپنن کیا حساب یہ پروردگار تیرن کیا حساب یہ ہونن کیا حساب یہ نمن سوہن تو ہافتن کس حساب یہ پروردگار نمن کاون تو گھنٹن کیا حساب یہ فرمو ظلم سے ایک حساب کا اللہ اللہ انداز لگیو کہ گپنن تو تیرن تو بخشن نکیں تمن چون نماز حساب کیں ول نماز پڑھتا کن روز در روز کا کن ہاں نماز حساب انسانن کمن کانس آس انکاری کورمت نماز سوت لوگ تاونس کاج دپن ہن نماز چھ پڑھن آس نک سوت لوگ تاونس سوت لوگ مسجد کس میدانس منس ایماندار چھ کہ اہنس ثبوت پیش کرو کیا ثبوت پیش سزنے بہاس پر کلمہ دے یت چھن کلمہ ول میں چلن کی سوس دنیا اس من ثبوت کر پیش دے میں کیا پیش کر نماز کر پیش کیا نماز کیا کر پیش نماز اگر نماز پیش کرن تیلی مان نک اہنس ایماندار چھ توے فرموک گڈنت یت عملی حساب لگی مدانی محشرس مس سلگ نماز کا نماز حقوق اللہ مس کا مس حقوق اللہ حقوق اللہ کو خدا سن حق روزداری وغیرہ سگو پات اور مخلوق مس کچون حقوق العباد کیا حقوق العباد عباد چھ عبد جمع عباد گئے بند کیا خدا سن بند تم جی سری تون حق تات مس لگ قتل حساب کیا ول پاک یہ دی حساب چاہے اگر پھلائیں مورتن مورتن کیا جائے تم اس کا حساب دونتا ہے ہم پرت کا انسان دونتا ہے روز دونتا ہے مورتن کیا جائے فرو ملعونن کیا ملعونن من حدم بنیان رب پر آدمی یا الانسان بنیان رب مخلوق بنا ساری پروردگار بنا ہونا تعمیرات میں سے کہاں تعمیرات بڑا مشہور دپان دنیا من خبر کتیا تعمیرات نا یت ملکس من خبر کتیا تعمیرات مگر تاج محل سے زیادہ مشہور کیا نا واللہ عالم دپان انعام دیتو پتہ تک ہچ کمن کاریگر ہتا تھاؤک بچیر بیاہ دون نہ یم برائن بیاہ تاج محل جتی چلو بہرحال گو عمارت ول بنا عمارت خبر کتا مگر فخر کرن تاج محلس پہ کت پہ یا کنی عمارت پہ شنا کرن یہ کہ اللہ تعالیٰ بنو مخلوق سوری کیا فخر کرن انسانس پہ کمس پہ کمس پہ کیا فرمون لقد خلقنا الانسان فی احسن تقویم بہترین شکل صورت کر انسانس آتا اس عقل آسا کنس انسانس نہ جسم چھ آرنی نہ ہافت چھنا جسم اونٹ چھنا جسم گپن چھنا جسم تمہارے زان کھوت بوڑھ کل زان کھوت بوڑھ اچھ زان کھوت بچہ ہاں یہ چیز بچے اچھ مگر فرمو اس گاٹ جار تو اس دانائی میں انسان عطا کر یہ کر نس یہ وجہ چھ کہ انسان چھ حکومت کران گپنن پہ کمن پہ اونٹن پہ لکٹ شر چھ اکی دہ پندہ اونٹ چھ سیت اگر تمہن عقل آس تم دے یہ کیا کرے رٹو یہ کس لکٹ شر کیا گز رٹ سہ چمس تہ پٹائی کرمس تمس کھنڈ چھنا پکناون کلاس چھ کہ انسان چھ انسان اللہ اکبر تو فرمو یہ سا چھ نائب خلیف انبیاء علیہ السلام اللہ تبارک تعالیٰ کہیں ہوا جہاز کیا بنو اللہ اکبر اور کمپیوٹر کیا بنو موبائل کیا بنو گاڑی کیا بنائیں سکوٹر کیا بنائیں عقل چھ حیران گژھن یت میدانس میں نظر تراو بس بے انتہا گوئی دور کت واریاہ ترقی کرن نا انسان تولن تو نیون تولن تو پریچو ڈاکٹر صاحبن سائنس دان رگ کچس أڈجہ کچس وزن کتا چھ لکٹ شرس کتا وزن آسن بچس کتا بچی کتا وزن آسن یہ سوری کیا علم کن موت ات علم کن یہ بنو پروردگار یل انسان یوت سہ کت آس جب مخلوق کیسے تو خالق کیسا ہوگا اس لیے انسانس یوت چھ مخلوقات کہیں ملائک تہ ہیکن امس مقابل کرت کی نیم انبیاء علیہ الصلوۃ والسلام جبریل کریا مقابل رسول اللہ صلی اللہ علیہ وسلم کت کٹ کر چا کن حضرت سوار آسن براقس پہ اور لاکھ میں تھاف کرت کس جبریل علیہ السلام
آدم علیہ السلام کوٚر نہٕ سجدٕ ملٲیکن کینٛہہ، ملٲیکو کوٚر سجدٕ آدم علیہ السلام وسلامس، کوٚر حظ نہ؟ اسے فرمو پروردگار فرماوان میون تعمیٖر چھُ انسان، کیاہ چھُ الانسان بنیان رب، یعنی سُہ تعمیٖر یتھ پٮ۪ٹھ رۄبس فخر چھُ، نہ چھُنہ گُپن تہِ ٲسِن تیٖر تہِ ٲسِن مگر وَنان فخر چھُم کٔمِس پٮ۪ٹھ؟ انسانس پٮ۪ٹھ. ملعونن، کیاہ من حدما بنیان رب، لانتی چھُ سُہ ییٚمۍ میون تعمیٖر نہ ہنو، ییٚمۍ میون تعمیٖر توے چھُنہٕ انسانس خۄدکٔشی کرنُک اختیار کِہینۍ. ژٕ چھُ دَپان ہے مےٚ چھُ جسم پَنُن جان پَنُن، یہِ خۄش چھُم تہِ کَرِ توتہِ نہ چھُے نہٕ توتہِ نہ یا چھُ جان بَنومُت پروردِگارن چون، جسم بَنومُت چون ژےٚ چھُے نہٕ کِہینۍ، چون کیاہ چھُ؟ البتہ ژےٚ چھے حِفاظت تہٕ رٲچھ کَرٕنۍ کَتھ اَتھ بدنَس. نمبر اکھ، دُنہیٖکٮ۪ن حٲدثاتن گٲلاتن منٛز گژھِ نہٕ شِکار گژھُن کینٛہہ، ژےٚ چھُے بچاو کَرُن، گٲڑۍ چلٲنی زیادٕ تیز کینٛہہ، کیاہ کیازِ خۄدا بَچٲیِن ایٚکسِڈنٛٹ گژھی نۄقصان واتی ژےٚ. تِم چیٖز کٔرۍ زِ نہٕ استعمال کمہِ سۭتۍ ژےٚ صحت گِری، نَشہٕ کٔرۍ زِ نہٕ کینٛہہ، کیاہ حتیٰ کہِ سِگریٹ تہِ چیٚزِ نہٕ کِہینۍ، کیاہ سوال کیازِ؟ سِگریٹ سۭتۍ چھا نفع واتان کِنہٕ نۄقصان؟ اگر کانٛہہ مےٚ وۄنۍ نفع بہٕ دَپَس گُنٛزرا کیاہ کیاہ نفع چھُس، پَتہٕ وَنَس بہٕ نۄقصان کیاہ کیاہ چھُس، جِسمٲنی نۄقصان تہِ تہٕ روحٲنی نۄقصان تہِ، کیاہ جِسمٲنی تہِ تہٕ روحٲنی تہِ نۄقصان تہِ چھُس. کیازِ یہِ دُہ اوس نہٕ پسنٛد، یہِ مُشُک اوس نہٕ پسنٛد رسول اللہ صلی اللہ علیہ وسلم کینٛہہ. تِمو فرمو یُس انسان نیٖج مُج کھٮ۪تھ یی، کیاہ یا رُہُن یا گنٛڈٕ یا پرٛان، سُہ مہ سا یی انسان یہِ مسجِد منٛز کِہینۍ، کیاہ یوٚتانۍ سُہ تَمِچ سُہ بدبوٗ دوٗر کَرِ. مدیٖنہ طیبن دیُت تشریٖف رسول اللہ صلی اللہ علیہ وسلم، مکانُک انتظامٕے اوس نہٕ، کیاہ آ دۄن جہانن ہُنٛد بادشاہ، کیاہ وٲتۍ مدیٖنہ طیبہ کَتہِ روٗزِو، مکانُک چھُنہٕ انتظامٕے، صاحب صٲب تھایہِ ہا نہ انتظام مگر حضرت فرمو نہ، کیاہ اوٗنٹنی پٮ۪ٹھ چھِ کَتھ پٮ۪ٹھ سورُے مدیٖنہ طیبہ چھُ تِمو تھوٚمُت صاف شفاف کٔرِتھ، کَرِ ہن نہ؟ تہِ ہے چھا لۄکٕٹ کَتھا؟ بِلفرض اگر دَپن پگہہ ہسا اَنن تشریٖف رسول اللہ صٲبُن کُنہِ جایہِ، نہ حظ تَتے لُکھ پَنٕنیو پَلو سۭتۍ ڈُیَن سڑکَن ڈُیَن نہ، تہٕ تِمو کیاہ آسہِ تَمہِ ساتہٕ کوٚرمُت؟ بہرحال اوٗنٹنی پٮ۪ٹھ چھِ پرٛٮ۪تھ کٲنٛسہِ تَمنا حضرت گژھِ سون تشریٖف اَنٕنۍ، مالدارو تھوٚمُت پَنٕنہِ اعتبارٕ گرٕ وَر سَمبٲلِتھ شیرٲیِتھ، غریٖبَن ٲس پَتہٕ یہِ سون کَتہِ یِن تہٕ مگر ڈوٗن پھَش تھووُکھ سٲرسٕے دِتھ، مدیٖنہ طیبہ سورُے صاف شفاف. بیٚیہِ تَمہِ زَمانہٕ کَتہِ اوس آسان یوٗت یہِ ہسا یِم کاغذ تہٕ ۂریٖر ٹھیلہٕ تہٕ کٕم تانۍ وغیرہ فاسٹ فُڈ یِم سٲری چیٖز، یہِ چھُ وۄنۍ گوٚمُت زیادٕ. اور حدیٖث پاکَس منٛز مومِن چھِ کَم خور آسان، کیاہ قۄرانہِ پاک مومِن چھِ کَمٕے شۄنٛگٕنۍ، مومِن چھُ مومِنانہٕ صِفاتَن منٛز چھِ کَمٕے کھیوٚن کَمٕے شۄنٛگُن. ییٚلہِ اِنسان زیادٕ کھٮ۪وان تیٚلہِ چھِ زیادٕ نِنٛدٕر پٮ۪وان، فجر نٮ۪ماز چھَنہٕ پَتہٕ یِوان کعبَس منٛز کِہیٖنۍ. بہرحال اوٗنٹنی پٮ۪ٹھ چھِ، کیاہ چھِ اوٗنٹنی چھِ پَکان برونٛٹھ برونٛٹھ. أکۍ صاحب صٲبَن کٔر أمِس لاکھ مےٚ تھپھ ہیٚژُن پَنُن گَرٕ کُن پَکناوٕنۍ، کُکُن پَنُن گَرٕ کُن نہ یہِ کُن اوس یہِ طور فِکرِ رسول پاک صلی اللہ علیہ وسلم، یہِ سلمان کوکُن فرمَس دَہا فإنها مامورة من اللہ، فرموس میٲنۍ اوٗنٹنی ترٛاوُن یَلہٕ، أمِس مہٕ لَم ژٕ اَتھ لاکھ مےٚ فإنها مامورة من اللہ، أمِس چھُ رۄب سٕنٛدِ طرفہٕ حُکُم آمُت، أمِس چھُ پَروَردِگار سٕنٛدِ طرفہٕ حُکُم، ژےٚ کَتٮ۪تھ چھُے بِہُن، ژےٚ کَتٮ۪تھ چھُے، ییٚتٮ۪ن یہِ بیٚہہِ تٔتھی کَرٕ بہٕ قیام، ہا ییٚتٮ۪ن یہِ بیٚہہِ، یہِ چھُنہ گۄڈنیُکُے دۄہ چھُنہ اور تشریٖف اَننُک؟ کُنہِ ساتہٕ دَپان غریٖب ہے بہٕ چھُس بدقٕسمَت، کیٛاہ چھُس دولت چھَم نہٕ کِہیٖنۍ، وۄنۍ وٕچھتو اوٗنٹنی کَتٮ۪ن بِہِتھ، مہ کَرٕ بہٕ دارِ سۭتۍ، یہِ کیٛاہ چھُ کَران وٕٹھَن دِوان دارِ حظ دھیانہٕ سان بوز عظمت سان. اوٗنٹنی آیہِ پھیٖرِتھ کیٛاہ اور یَپٲرۍ سۄ ٲس نہ برکت، نَتہٕ گژھِ ہا نہٕ سیوٚدُے ڈیریکٹ توٚتھٕے، تٔمِس اوس نہ اورٕ یورٕ چَکر تہِ دیُن کہِ اَنوارات گژھن پھٲلٕنۍ کَتھ سٲرسٕے مدیٖنہ پاکَس، کیٛازِ حضرتَن ہُنٛد کُنہِ جایہِ تشریٖف نہٕ چھَنہٕ لۄکٕٹ کَتھا کینٛہہ. عارفیٖنو چھُ لیوٚکھمُت گارِ ہِراہَس منٛز چھِ وٕنکیٚس تہِ اَنوارات، کیٛاہ چھُ ڈۄڈ ساس ؤری گوٚو تقریٖباً. اور تبوک نیوٗکھ تشریٖف، کٔمۍ نیوٗ تبوک تشریٖف؟ رسول اللہ صلی اللہ علیہ وسلم، 30,000 صاحب صٲبَس سۭتۍ، یہِ چھُ مدیٖنہ طیبہ پٮ۪ٹھ 700 کِلوٗمیٖٹر پٕلَس، 700 کِلوٗمیٖٹر علاوٕ تبوک. اَتھ چھِ وَتہِ یِوان قومِ سموٗد، کیٛاہ چھُ یِوان قومِ سموٗد، قومِ سموٗد. اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو اے صاحب صٲبو جل جل پٔکِو، کیٛاہ پٔکِو تیز تیز نیٖرِو ییٚمہِ بٔستی منٛز، جلدی نیٖرِو، کیٛازِ نیرو جلدی؟ فرمووُکھ کہِ ییٚتہِ چھِ عذابٕکۍ اثرات، کیٛاہ چھِ خۄدایا نجات،
حالانکہ عذاب چامت خبر کوتا کال برونٹ بی تھو کل بون کن تو ودن ودن نیرو کیا تمن کوتا اس استحزار امیک اللہ سیدی کتا اس پان مشاہد کر کانس چیز واو اس تلن واو کیا اندر نبر اس کرن رسول اللہ صلی اللہ علیہ وسلم نماز شروع کرن اور روایت اس منچ گھٹنوں کے بل بیٹھتے تھے کیا یا اللہ یہ واو بناؤن سانی خطر رحمت ذریعے عذاب ذریعے نا تیوت خوف کس اس صاحب سبق اور عرض یا رسول اللہ صلی اللہ علیہ وسلم اس کھوڑ نمو پرانیو کیریو مز آب کیا کھوڑ آب کھوڑ پرانیو کیریو مز ام سیت مونڈ اس اوٹ کیا مونڈ دبو بروٹ پان پکناو پت کنو چوٹتی تھی فرمو کہ اوٹ ترائیو جانورن کمن پتر اوٹ سنو تیس اوٹ سنو ترائیو تو اوٹ سنو دش پر روایت جو بخاری شریف اس مز جانور کھلان جانورن کھانے پان بھی کھیو کی پتر نسا ترائی تھی سنو گو گوڑ تو رک فکری کہ انسان انوائد نقصان پت فرمو جانورن دوائد نقصان کیا وائد برحال درائی سوال اتے کیا شمانو مطلب ونک مطلب غزبک آثار رود کیا ہت بجن ورین اقوام سمود خبر کر آمد دنیا سنا آمد خبر کتا کال گمت گو غزبک اثرات روزن یہ جس کال رحمت کی اثرات روزن نا نزول وحید اثرات روزن نا اور یا امت از مجھے بڑھ بڑھ اولیاء کرام تھی امی تات چن شک شبہ اللہ صاحب نظر کیا صاحب کشف و کرامات حضرت شیخ محی الدین ابن عربی رحمت اللہ تعالیٰ اللہ تمہیں چونکہ واریہ تھز کتھ کرنے اس لئے لکھ تمہیں کنی ساتھ آکھ فتوہ بیاکھ فتوہ تمہیں منجھے کرنے مگر وہ سٹھا تجربہ کلام کرنے بہرحال تمہیں مکہ شریف پیٹ گئے میں مدینہ طیبہ عام وقت اس تم زمان میگڈم میگڈم کہتے ہیں آسو میگڈم درائیت آسو لیکیت کہتے ہیں کلومیٹر دی کیا چھو بھجی وقت چھو ترتر چور چور گاڑ چاسم پکن سدی اپری سے یہ پکن پانس یہ پکن پانس یہ پکن پانس نشی ہارن کرنی ضرورت نشی بریک دنیس پکن اللہ بہرحال تیز پٹا پٹ پٹا پٹ منشی ریل تھی زگاڑ دیون کول ٹوٹل کرس مکہ پیٹی من جدہ کینی من پھیری تو واتن مدینہ اور نوان ایک دوپن دا اگر اتر تھا وہ یہ آب گلاس کات پیٹ ریل منشن دکن ڈاب آسن یہ کہت نسے اس دی تھا وہ تو یاسی تریش پھر دوں نا سچن ویس پیوان کیا جیوتا سے سو مطلب تیمو بنومت نا ٹکنالوجی کیا شے گور گور سن تد گسن ناز کیا ہی اللہ بہرحال تم زمان کہتے سی میکڑم وغیرہ تو محی الدین ابن عربی رحم تلس پاکن منز منز وات ڈالن کیا شے منز بیر ادن ہوت وچ سید بیچ ہنا ڈالن تا طریق الہجرہ ونن کیا ہجرت کا راستہ ہجرت کا راستہ شاگرد دو بس حضرت ناز شاری پکن یم وچ تو چھ منز وات ڈالن راس کھنڈ گنی کن یہ کیا وجہ چھ بیچ یہ پر چھن کانی ون جی ہپت تھوڑا دشواری دی گسن کیا یہ پر پکن اس کین تا پر اس کانی ون جی نت کی حضرت فرمو بوس پکن تمی وچ یہ پر تشریف نو رسول اللہ صلی اللہ علیہ وسلم اتن پیڑ یوت کال کو نشانی قدم کتے آسن فرمو انوارات کیا چھ بوشت پکن انوارات و انوارات کیا چھ پکن تو کتے انوارات آسن اللہ اکبر فرمو اچھ انوارات کتے سر سی مکہ سمس انوارات سر مدینہ پاک سمس انوارات یہ پر تشریف نیا رسول اللہ صلی اللہ علیہ وسلم کتاب منسی لکھت اگر کان انسان چھاڑ دی نیرے رسول اللہ صلی اللہ علیہ وسلم چنا چھاڑن اما حضرت گئے یپور نیو سوس وچ وچ پکن کان دے پیس یپور نیو تشریف بچاو دووت کیا دووت اوان کسمان یپور چھا گمیت کین یپور چھ صاحب صاحب فرماون اسے اس جن خوشبو کا پیر چھی ون کیا کیا چھی ون یپور اس نے یپور خوشبو آئے اپوری حضرت تشریف نیمو خوشبو اس جن بدن مبارک اگ گو خوشبو لاغو کیا سکو یوڑے ماتیم خوشبو بیاگو تینیس بدن مبارک سے اس خوشبو نیوان اور کی مبارک سے اس جن خوشبو ام سلیم روایت فرماون رضی اللہ تعالیٰ عنہ یہ گئی والدہ محترم حضرت انس اس کمیس ام سلیم تم فرماون گاہے گاہے اس کنزت سون انن تشریف رسول اللہ صلی اللہ علیہ وسلم تم رسنا عادت خبر گیری اس کرن گسن اس خبری تیز گسن اور اتھے کر جس کہاں وزبان یا رسول اللہ صلی اللہ علیہ وسلم حضرت سون انتو تشریف فرموس کیا چون میں یہ موقع بیم کیا حضرت تیف پرتو نماز یتن مکان اس مجھ کو انتی جائی فرماون اس کتے چک چون دیل یسن یہ کیا جیتت تراؤ جائے نماز اللہ اکبر نماز اس پڑھن جن کنسات اس گھر ویلتی یون تی
تم ٹھ پہ اتدا اقتدا کر نفلس من گنجائش اگر زر نفر پتن آن اچھا انس فرماون اک دون تشریف سون یہ انس یہ خادم دہ وہر یہ کچھ وہر یل والد صبن اون خدمت مبارکس من حضرت یہ تھی خدمت کر اس نش اگر کھانا اٹھ وہر دہ وہر انس کروس روب دس اچھا رچن چھ مگر تمو فرمو اچھا قبول کیا لکچ لکچ کھانے کر انس نیر سا گھر ابا بکر صدیقس کر آلو سہ گھن ٹکن ٹکن تو کران آلو لکچ کھانے بھی کیا کرے بہرحال فرمو تہ حضرت اون تشریف کیا بہ سا اس بہت مے بوے تم سن یتیم کیا حضرت لج نماز بہ تو یتیم پت کن مے پت کن اس مین والدہ مے پت کن اس مین بہرحال فرمان اس چمڑو شیٹ تھوت کیا چمڑو شیٹ تت اس چمڑو سست اونٹ مور بس تو گری تب کس نیم یہ سا تھوت اس حضرت ہند خطر ات پہ اس بہان نہ نہ یہ تہندے خطر بس تم ترا ڈاف مگر چونکہ گرم اس زبردست حضرت اس ردائی مبارک تھون یوکن پہ یل تم آرام کریں پہ وتھان اتس عرق پیمت کت پہ ات شیٹس پہ چمڑو شیٹ اس نا یہ بس حضرت اس تشریف نوان بہ بہ چمچہ ست تلان یتن یتن مے باسے یہ کن کن جائے یہ اس بس تلان تو بران بوتل مز کت مز یل تم یہ واقعہ نقل کور راوین دپس دا تر کیا کر سیود کتھا عرق انسان وتن تو عرق مت جمع کر تر کیا کر سہ رلان خوشبو ست کر سکس کیا دس اس خوشبو زیادہ تیت خوشبو یو نا یہ پانے بناؤن اتر وغیرہ یوتا خوشبو اس حضرت نیز کت یت عرق مبارکس تو صاحب صاحب انداز لگان یپر نمت تشریف رسول اللہ صلی اللہ علیہ وسلم الحمد للہ خبر کیا اس بہ ون تو بہرحال ووتس بہت خبر کت اوٹنی فرمس دہ دہ فن معمور تو من اللہ اوٹنی پھر سارسی پھر لاسٹس کتھ آئی سس مدینہ طیبہ من غریبوں من ساری کھت غریب اس غریبوں من یہ بھی تہذی آنگس من یہ بھی تہندسی یہ صاحب کس اس حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ تمس یہ وہم گمانس من تمس پتہ یور کتنے تشریف وجہ تمس کل زمر کت بن بیاک ہر یعنی لڑ لڑ اس زمر ٹوٹل اخ بن اتھ پہ کن یہ برٹ کچھ بناوان بن فرموس اس کرو قیام یہ کیا کرو اللہ یہود تھی نا بھگت تم تر فکر کہ یہ بادشاہ کی یہ دون جہان ہند بادشاہ مگر ہو بادشاہ چھ کس بادشاہ اس دنیا من گڑ تھان بنو آرام تو راحت بدلی شخصیت فرموس اس کرو قیام یہ عرض کر حضرت ٹھیک حض حضرت تھی تھو ہر تشریف اس بہمو بن تی شو بھی تھی تھو ہر تشریف اس روزو فرموس نا تھی بہو ہر اس بہمو بن فرم نہ گھنی برداشت اخر مے ہر پکن بہ کت روز ہر فرموس چونکہ اس نش لکن یون گھن ہور کھسن گھس تم کیا مشکل بیمار تیز ہڑا تمہ قسم غریبس تیز ہڑ ٹھیک حض بہرحال ون تو بن کور قیام رسول اللہ صلی اللہ علیہ وسلم ہر ابو ایوب انصاری رضی اللہ تعالیٰ عنہ تم ٹوٹ بناون کی سن رسا وغیرہ کیا آک چیٹن کن سات پہ وسان بن تھوان تاخچس پہ کت پہ بان پہ کیا بیاک بان پہ یل موقع یہ رسول اللہ صلی اللہ علیہ وسلم تم ایس پہ تناول فرما تم سات کھانا ٹائم اس متعین مہمان اس وغیرہ یہ سیود کتھا بہرحال پہ اس کھاڑان ہور واپس تو پہ تم بز پان کھان تم زی بز تم تناول کر پہ بطور تبرک توتان اس پانس کھان تم پن واقعہ پانے بیان کر بس اس بان کھاڑان ہور تو پہ اس ات من بچومت تو مے ہسا تو اک دہ تاخچس پہ یہ پن یہ ژوٹ تہ بیس مے کیا سین تھومت ات من پہ سا وتس بہ واریہ کال تو مے تل تو کھتس ہور اس تلا ٹھانڈ تھوت اس وچ ات برابر اگر یم زچ آس یا ترے یم رشوے اتھی اس سین بنوت اس یہ چیٹن یہ اتھے پہ بہ کھوچس
مےٚ دوٚپ خۄدایا یَتھ کیاہ گوٚو, شاید ما چھِ ناراض گٔمٕتۍ مےٚ رسول اللہ صلی اللہ علیہ وسلم, یہِ چھِ تِمو کوٚر نہٕ تناول کِہیٖنۍ. بہٕ ووتُس واپَس, مےٚ کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم, حضرت تُہۍ ما چھِو ناراض گٔمٕتۍ مےٚ؟ فرموس, کیازِ تۄہہِ چھُو نہٕ تناولٕے کوٚرمُت حظ, یَتھ چھُنہٕ تۄہہِ دستہِ مُبارکٕے لوگمُت. فرموس, نہ ناراض چھِنہٕ گٔمٕتۍ کیٚنٛہہ, البتہ ژےٚ یۄس یہِ چیٖٹِنۍ چھَتھ نہ بَنٲومٕژ اَتھ, اکھ گوٚو روٚنمُت گَنڈٕ, بیٛاکھ گوٚو کَچا, کیٛاہ یِتھَے کٲٹھۍ, مےٚ گٔے رٔنِتھ مُج, بیٛاکھ گٔے نِجی مُج, تٔمۍ چھِ چیٖٹِنۍ بَنٲومٕژ مُج, کیٛاہ کیٛاہ رَلومُت اَتھ گَنڈٕ وَنڈٕ. فرموس, بہٕ چھُس نہٕ اِستعمال کَران کیٚنٛہہ, کیٛاہ بہٕ چھُس نہٕ اِستعمال کَران کیٚنٛہہ, کیٛازِ فرموس مےٚ سۭتۍ چھِ مَلٲیِک آسان, کٕم؟ تِم چھِ مےٚ سۭتۍ کَلام کَران, أسۍ چھِنا کَران, اِسلیے اَمہِ مُشکہٕ سۭتۍ چھُ واتان مَلٲیکَن تکلیٖف. کٕمَن کٕمَن تۄہہِ چھِ حظ دھیان مےٚ کُن, اَتھ منٛز چھِ اَکھ عجیٖب نۄقتہٕ لیوٗکھمُت حظ علماء کِرامو, سُہ کَرٕ بہٕ وٕنۍ تۄہہِ پیش, سُہ نۄقتہٕ کیٛاہ چھُ, بہٕ چھُس عجیٖب حٲران چھُ گژھان عقل. فرماوَس کہِ تُہۍ کھیٚیِو, کیٛاہ تِمَن دِتُکھ اِجازت, نیٖج موٗج نیٖج چھےٚ آزے سلاد چھِ اَنان, تَتھ سۭتۍ چھِ آسان سُہ چیٖٹِنۍ تہِ وغیرہ, یہِ سورُے کھیٚیِو تُہۍ, پانہٕ کھیوٚکھ نہٕ, پانہٕ کھیوٚکھ نہٕ کِہیٖنۍ. فرمو, کیٛازِ مَلٲیکَن چھُ تکلیٖف واتان. ہاں فرماوُکھ, کانٛہہ اِنسان نَسا گژھِ نہٕ نیوٗل گَنڈٕ نیٖج موٗج کھٮ۪تھ یُن کوٚت مَسجِد, نیٖج حظ چیٖٹِنۍ آسان کٔرمٕژ, اگر رٔنِتھ تَتھ چھُنہٕ پَرواے کینٛہہ, اگر تٔمۍ اِستعمال آسہِ کوٚرمُت یوٚتانۍ سُہ بَدبوٗ دوٗر کیٛازِ وجہ, تٔمِس چھُ آسان مَسجِد منٛز, کَتھ منٛز, گَرِ چھُس اِجازت, گَرِ چھُس مَسجِد منٛز چھُ نٮ۪ماز پَرنہٕ خٲطرٕ, وٕنہِ چھِ تٔمِس یہِ بوٗ موٗجوٗدٕے, اِسلیے مَلٲیکَن واتہِ اَمہِ سۭتۍ کیٛاہ تکلیٖف, تہٕ تِمَن لَگووُکھ یہِ حُکُم, لَگووُکھ یہِ حُکُم, مگر ہُمَن دوٚپُکھ کھیٚیِو تُہۍ, پانہٕ کھیوٚکھ نہٕ کِہیٖنۍ, پانہٕ کھیوٚکھ نہٕ کِہیٖنۍ, گَنٛڈٕ کھیوٚن چھُ حلال, اَسہِ چھُنا مُج تہِ ہٮ۪کو کھٮ۪تھ, نیٖج تہِ ہٮ۪کو کھٮ۪تھ, رٔنِتھ تہِ ہٮ۪کو کھٮ۪تھ, اَتھ منٛز کیٛاہ نۄقتہٕ چھُ, اللہ عجیٖب نۄقتہٕ. تیٚلہِ گوٚژھ پَروَردِگار کَرُن گَنڈٕ حرام, کیٛاہ گوٚژھ کَرُن ییٚلہِ مَلٲیکَن تکلیٖف واتان چھُ, مُج تہِ گٔژھ آسٕنۍ حرام, یہِ نیٖج مُج کیٛاہ, ہے نیٖج مُج کھٮ۪ن چھو حرام, نیوٗل گَنٛڈ چھُ کھٮ۪ون حرام, چھا کِنہٕ یِم ہَسا کھیٚیِو, نیوٗل رُہُل نہٕ کھیٚیِو کِہیٖنۍ, یِتھَے کٲٹھۍ یوٚتانۍ تُہۍ رٔنِو وٲتِو, رَننہٕ سۭتۍ چھُ تَتھ گژھان سُہ بوٗل ختم سٲرٕے, حرام تھوٚوکُے نہٕ کیٛاہ, مگر یَپٲرۍ کِنۍ فرمو مَلٲیکَن تکلیٖف واتان, کیٛاہ نۄقتہٕ چھُکھ لیوٚکھمُت, نۄقتہٕ چھُکھ لیوٚکھمُت کہِ ییٚلہِ اِنسانَن ہُنٛد حق تہٕ بیٚیہِ مَلٲیکَن ہُنٛد حق ٹَکرایہِ, کیٛاہ اِنسانُک حق تہٕ مَلٲیکَن ہُنٛد کیٛاہ, شریعت چھُ دِوان اِنسان حقَس ترجیح, کیٛاہ اِنسان حقَس دِوان ترجیح, مَلٲیکَن ہُنٛد حقَس چھُنہٕ ترجیح دِوان, گوٚو مَلٲیکَن ہُنٛد حق چھُ کھیٚیِومُت کِہیٖنۍ, مگر اِنسانُک حق چھُ, یہِ چھُ اَکھ چیٖز اَکھ بَنومُت پَروَردِگارَن, یِمَن چھُ اِستعمال آو اوٚتانۍ کیٛاہ نہٕ, گوٚو أسۍ ہٮ۪کو کھٮ۪تھ. پَتہٕ کیٛاہ چھُکھ لیوٚکھمُت نۄقتہٕ, اللہ, ییٚلہِ مَلٲیکَن ہُنٛد حق تہٕ حضوٗرَن ہُنٛد ٹَکرایہِ, کیٛاہ ییٚلہِ مَلٲیکَن ہُنٛد حق تہٕ رسوٗلَن کیٛاہ حق, حضوٗر ٲسۍ پَنُن حق ترٛاوان, مَلٲیکَن ٲسۍ حق دِوان, کُس واتہِ اور, پَنُن حق ٲسۍ ترٛاوان کُس, کیٛاہ سُہ ہٮ۪کو نہ کھٮ۪تھ, چوٗنٛکہِ مَلٲیکَن حقَس سۭتۍ ٹَکرے یِم. فرموکھ, تِم ٲسۍ ترجیح دِوان, کیٛاہ ٲسۍ دِوان, مَلٲیکَن حقَس, پَنُن حق ٲسۍ ترٛاوان. فرموکھ, أسۍ کَرو نہٕ اِستعمال کیٚنٛہہ, کیٛاہ گٔژھِو تُہۍ کٔرِو اِستعمال, نَتہٕ بَنان دَتہٕ نَپے نہ أسۍ چھِنہٕ تٔتۍ کٔرِو اِستعمال کِہیٖنۍ. عجیٖب عجیٖب چھِ لیٚکھِتھ, اَفضل چھِ رسول پاک صلی اللہ علیہ وسلم, چھُنا, مگر ہمیشہِ ٲسۍ تِم پنٛنہِ کھۄتہٕ بہتر تہٕ اَفضل سَمجھان جبریٖل امیٖن اسلامَس, یعنی یہِ ٲس کیفیت, کیٛاہ ٲس, حالان جبریٖل ٲس پَتہ علیہ السلامَس کہِ حضرتَن ہٕنٛز شان چھِ واریاہ تھٔز, تور ہیٚکن نہٕ, چھُنہٕ سوالٕے پٲدٕ گوٚمُت, تَمیُک تصوُر ہٮ۪کو نہٕ أسۍ کٔرِتھ. دوستو, کۭژاہ بٔڑ دولت ٲس اَسہِ اللہ تعالیٰ ہَن دِژمٕژ, مگر افسوس, اَسہِ دوٚپ بَس روٹی کَپڑا اور مکان, اَمہِ علاوٕ چھُنہٕ پَتہٕ دُنیا کٕہٕنۍ. ستارو سے آگے جہاں اور بھی ہیں, ابھی عشق کے امتحان اور بھی ہیں, چاہ نوجوانَن سۭتۍ ٲس نہٕ یہِ اُمید کیٚنٛہہ رسول اللہ صلی اللہ علیہ وسلم کہِ میون نوجوان گژھِ یوٗت نافرمان, خواتیٖنَن سۭتۍ ٲس نہٕ یِژھ اُمید کیٚنٛہہ کہِ یِم گژھن سرکش, مگر فرمو کیف بِکُم اِذا فسق فتیانکُم و تقا نساؤکُم, اے میانیو صاحب صٲبو, تَمہِ ساتہٕ کیٛاہ حال آسہِ تُہُنٛد, ییٚمہِ ساتہٕ تُہٕنٛدۍ نوجوان فاسق و فاجر بَنن, کیٛاہ بَنن, فاسق و فاجر بَنن, یِم بِلکُل دیٖنہٕ منٛز دوٗر نیرن, گویا زَن چھُنہٕ نہ تِمن خۄدایَس جواب دیُن, خۄدایَس بُتھ دیُن, نہ نبی صلی اللہ علیہ وسلم بُتھ دیُن, گوٚو تِمن ییٚتہِ چھُیی نہٕ یہِ کانٛہہ مسلے, نہ چھُ پُلیٖس راتٕے تَتہِ, نہ چھِ تَتہِ قبرٕے, نہ چھِ تَتہِ مٲدانہِ معاشرٕے, بِلکُل نہٕ کِہیٖنۍ, آوار زِندگی, نوزُ بِاللہ مِن ذٰلِک اِلّٰہ ماشاء اللہ, سٲری جوان چھِنہٕ یِتھی کیٚنٛہہ, أڑۍ جوان چھِ ہاوٕنۍ تہٕ بھاوٕنۍ لایق, الحمدُاللہ رۄبِل, دِل چھُ خۄش گژھان. دوستو, یُس یہِ مٲدانہِ معاشر آسہِ, کیٛاہ آسہِ, اللہ وۄنۍ ما چھِ اَتہِ سایہِ وایہِ کِہیٖنۍ,
Satan nafranin în bulăie timântăie în arșichi s-a iestel. Câți ani? Satan. Îi formă Irșad Rasulullah s-a-l-sul. Sat nafăr. Al-imamul adil. Ce? Al-imamul adil. Adil bătșa. Adil bătșa. Nec mutăqi hakim. Atmada hakim te, atmada bătșa te, atmada vizir te. Jiman matat ca aș? Ce aș? Ce aș? Ce aș pani mutăqi părăzgar? Or emeșan băgă te bani mi mutăqi părăzgar? Ce aș? Arbiaz mă mășur măcola ac? An nasu ala dini mulukihim. Lucși năql karan bătșa. Kimis? Bătșa. Ieli bătșa nec tu salia aș? Emi mâine go lăcan pe artipio tangi asar tangi kamiuk tangi niki hun. Bălkit lăcan pe artipio tangi tangi asar aș pe un janvaran pe artipio tangi. Janvaran. Kitaban man filekit. Ieli emir al mumin bani Hazrat Umar bin Abdul Aziz rahmatullah alaih. Yo sun sahab sob ke na. Magar silsile nasib ka sujusran Hazrat Umar Farooq se. Kaman se Hazrat Farooq se teen zi zuriyat chi. Tawash mein sun Umar Sani kya? Umar Sani. Dusra Umar. Dusra? Umar. Abdul Nisab kya was? Kitaban man filekit. Ye jis kalas tim emir al mumin ne titis kalas chun ram hun Kunoaște sauzi pe care hamulei curmut, dar cunoaște tiris pe care. Dacă un exigiai o să asem sauzi trei chavante? Ram. Sal tel care o să chavon? Sos chavon junglii janvar, care e chei? Magal lucan hinges pe care o să hamulei caren? Na dacă un exigiai care e tele? Lucan un chena, magal lucas din lucas na zaien. Gabni nas, sauul nu nas, tir baj nu nas, sauul baj nu nas. Iuta din sau Allah Akbar. Pata sos aici doa ac. Rachan tir o junglas mans timras man patri ki wanchan ram hun kara asan jabas par hamla im chan o jungli gel kan jungli janwar kan jungli janwaras suju allah taala gaza banumati man sui magar public is par as hamla karan ten us ramun a ten dis thap chras sul ten di daka chand man afsos afsos ya tu chu istifa dit mut hazrat umar bin abdul aziz alhamdulillah ya tin dit mut istifa na tus gumut intikal na tus gumut intikal تحقیق یل کرن تمی دوس انتقال من حضرت عمر بن عبدالعزیز نو معلوم سب دیو تنج عدل انصافک تنج رحم کرمک کی اثر پیو نی انسان پر دیو کی یہ پیو کمن جانورن پر دیو ہمی کا اثر اس لئے امام عاجل ہمی سی گوڑنک دار جی جن چلو عرش کے سائے کے نیچے ادھر تجھے فکر ہی تجھے سوال دویمیس نمبر اس پر کا سنین حج صبس نا مولی صبس نا بالکل نہیں کی چول تیل کا سنین وشاب نشا فی عبادت اللہ وفی روایت فی عبادت ربی دویمیس نمبرس پر ننین جوانس کمیس اللہ کمیس جوانس یہ کچھ جوان چھو نشا کیا نشا این چھو کہ منی بڑھنا بوڑ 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 گمت فی عبادت ربی پنجس پروردگار سن عبادت کرن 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 گو بوڑ یعنی سات ویری پانی پڑے لجن عبادت کریں نمازن تلاوت احتمام یم ساری چیز یہ بور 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 مقلے تین ایج سے اچھ سید کس سید تین ایج سے اچھ سید ایم پت آوز بجر بجر آسا ناسا بارحال چونکہ جوانی من سے عبادت کرمت ایمیس اینن دوی نس نمبرس پیشت کہا چوار دوی نس نمبرس چل عرش کے نیچے چا وجہ وجہ چونکہ یہ زمان اس گندنک جوانی دیوانی ہے یو اس نس نک یو اس کان سوم نک شنا یہ کان سوم بن بھی کیا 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 شکرن یو اس ایم کوئی پاپ جی کم تائم بلا یہ ناشی خدا دی نیرات ایم جو بچے مت پانن پان کیا فرمو چدی بدلہ پروردگار مشرق کس مادان عرشی کے سائے ستل تھی جائے نمن نوجوان کو تا سہلتا آسان چیز حاصل کرن اچھوک نا آت نا چن جاتی تیز پرپریشنی کریں کمی پرپریشن چیز کمی محنت چیز اور یود بڑ اعزاز میلیس کرو انشاءاللہ المستان اس کی کوشش تریم فرمو رجل قلبه معلق فی المساجد تریم شخص گو سو یمیس دل گنڈی تاس مشید سید چاہ شیس لفظی تاس یمیس ایزان آج دل مشید مز شدی کہتا اچھو مراد ینکی دل آج کردی تو پتا آج مشید مز ایزان اچھو مراد دلوک لگاو کیا امیسی توٹ لگاو مسجد پاک امیسی سیالی میلن امیسی نا واتن دوان دوان مسجد مز بیت یا زمان اس مز یا زمان مانی کیا گو میں کور فون ہے زی کیا کرن دون مبتی صاحب پریشانی زبردست مس کیا ہے دپن نہ مسجد میں جماعت گسن کی نہ فجر تہ نہ خوفتن
تم بس کُنی زون پران بان تہ پران پتہ کُنی زون نماز پڑھن یمن چھس گھر مے چھا اجازت بنم نا فجرس خاندار سۭتۍ آج چھ مے اللہ تعالیٰ گواہ مے چھا اجازت بنم فجرس کُس سۭتۍ خاندار نم بہ سۭتۍ یعنی جماعت آسو پڑھن مے آج مسجد برونٹھ کن نزدیکی مے پرژھ نا خاندار چھن توڑ نن کی سہ پڑھ گرے ژٕ پڑھ کُنی زون مسجد مز نماز ژے میلی جماعت ثواب کیا ژے میلی جماعت کیازِ میلے جماعت میلس نا ییٚلہِ نہٕ تور آوٕے کانٛہہ یہِ چھُ رٮ۪وایتس منٛز یُس تیٖر رچھن وول آسہِ پہاڑس پٮ۪ٹھ کُنُے زوٚن بانٛگ پٔرٕن مثلاً پیٖشرِس بانٛگ پٔرٕن سۄنت پٔرِن کیاہ پٔرِن سۄنت امہِ پتہٕ لٲجِن جماعت پروردِگار تٔمِس یہِ نہٕ کُنی زٔنۍ لٲجِن نٮ۪ماز جماعتُک ثواب چھُس دیُن کیاہ أکِس رٮ۪وایتس ملٲیکن دپان أمِس پٔتۍ کِنۍ کٔرِو اِقتِدا کیاہ کٔرِو دۄکھ دۄہ انداز لگٲیِو یہِ واقعہ کوٚر مےٚ أکِس جایہِ بیان نٮ۪ماز مۄکلٲو پٔرِتھ مےٚ آو جوان اکھ دوٚپُن ہے مےٚ سۭتۍ تہِ چھُ یِہوے واقع گژھان مےٚ کیازِ دوٚپُن نہ سانہِ مٔشیٖد منٛز نہ چھُ تَتہِ فجر گژھان جماعتس سۭتۍ نہ چھُ گژھان خۄفتن مےٚ اوس پتہٕ دوٚپُن اوترٕ حظ آو مےٚ جڑ بہٕ حظ گوٚژھ 2 کِلوٗمیٖٹر دوٗر بیٚیِس بٔستی منٛز تِکیازِ تتھ منٛز ٲس بٔستی منٛز اکٕے پنٕنہِ مٔشیٖد دوٚیِم اوس نہٕ کِہینۍ نتہٕ گژھِ ہے توٗرۍ سکوٗٹرس پٮ۪ٹھ گوٚو 20 یہِ ہسا یہِ گامس منٛز 2 کِلوٗمیٖٹر دوٗر کیاہ کرنہِ دوستو پروردِگار چھُنا وٕچھان کُس چھُ شٔنگِتھ تہٕ کُس چھُ ہُشارٕے اصلا تہٕ خیرُم خبر کۭژاہ بانٛگ تہِ بوزان مگر یقیٖن چھُس نہٕ کِتابن کہِ دُنیا الگ ہے یقیٖن کہِ دُنیا الگ ہے آز چھُنہٕ پروردِگار کَنہٕ رٔٹِتھ کٲنٛسے تُلان اگر سُہ ییٚژھِ سُہ اَنہِ نہ کَنہٕ رٔٹِتھ سارنٕے تہِ کَرِ نہٕ کینٛہہ پروردِگار فرمان مےٚ چھُس اختیار دیُتمُت کیاہ چھُس لیب لوک کُم یہِ کُم آسن عملا آنسر بُک تہِ تھوٚوُس برونٛٹھ کَنۍ کوسچن پیپر تہِ برونٛٹھ کَنۍ طٲلبہِ علمَس تٔمِس کیاہ زبردستی کروا پوسٹر بنٲیتنس کیاہ کیاہ لیکھتنس یا کیاہ کرِ رُتُے کرِ تہٕ رُتُے دِمہوس پروردِگار فرمان بہٕ چھُس نہٕ زبردستی کٲنٛسے کران لا اقراہ فی الدین کیاہ ووٚنمُت تٔمۍ فرمو زبردستی بہٕ أنِو کانٛہہ اسلامس منٛز تہِ کِہینۍ پَنٕنہِ خوشی یی تہٕ زبردستی اَنون کانٛہہ وَلہٕ پَر نٮ۪ماز اللہ تعالیٰ ہیٚکہِ أنِتھ مگر کرُن چھُنہٕ سُہ تہٕ یہِ اِنسان آسہِ ترٛیٚیمِس نمبرس پٮ۪ٹھ کٔژمِس پٮ۪ٹھ ژوٗرِم کُس گوٚو اورا جلان اجتما علیہ و تفرقا علیہ تِم زٕ اِنسان یِم پانہٕ ؤنۍ محبت آسن کران صرف خۄداے سٕنٛدِ خٲطرٕ کمہِ خٲطرٕ ییٚلہِ سَمن تہٕ أتھۍ محبتس پٮ۪ٹھ ییٚلہِ نیرن جُدا گژھِ أتھۍ وۄنۍ کرنہٕ بہٕ شرح کِہینۍ وۄنۍ کرو أسۍ ترجمہ یوت کٔژ نفر گٔے یِم ژور پوٗنٛژِم گوٚو ورا جُلُن کیاہ تصدقا بیمینہ حتی لا تعلم ما انفق یمینہ لا تعلم شمالہ ما انفق یمینہ أکۍ شخصن کوٚر صدقہٕ خٲرات کیاہ کوٚرُن خاموشی سان دٔچھنس دِتُن کھوٚٹِس اَتھس لٔج نہٕ پتہ کِہینۍ یہِ چھُ عربی محاورٕ کیاہ کٲشُر محاورٕ چھُ اَکہِ کَن لٔج نہٕ پتہ بیٚیِس کَنَس یعنی یہِ چھُ خاموشی سان کیاہ دِوان غریٖبن گۄرن صدقات وَدقات تھٮ۪کناوان چھُنہٕ کیٚنٛہہ اور تِہُنٛد ناو تہِ چھُنہٕ ہیٚوان کیٚنٛہہ ہاں کُنہِ جایہِ چھُ الل اعلان آسان دیُن افضل چھُ الگ سُہ چھُ کٔژ نفر گٔے یِم پانٛژھ شیٚیِم فرمُکھ واراج لون کیاہ دعت ہُہ اِمراتُن ذاتُ منصبن و جمالن سۄ خاتوٗن واراج لون سُہ شخص دعت ہُہ اِمراتُن ییٚمِس گۄنہٕچ دعوت دِژ کٲنٛسہِ خاتوٗنہِ کیاہ یۄس صاحبِ جمال تہِ ٲس بڑِ گرٕچ تہِ ٲس ذاتُ منصبن تٔمۍ کیاہ جواب دِتُس فقال اِنی اخاف اللہ دوٚپُس استغفر اللہ کیاہ استغفر اللہ خۄداے سٕنٛدِ خوفُک حوالہٕ دیُتنَس تہٕ ژوٚل أمِس تہِ اَنن اَسہِ روزان عرشہِ کِس کَتھ ٲخری فرمُک وورا جُمن ذکر اللہ خالین ففاظت آینا اللہ شخصا اکھ چھُ کُنُے زوٚن خۄدایَس یاد کران کیاہ چھُ کران تَہندِس محبتس منٛز یا تَہندِس خوفس منٛز ژوٚلُس أچھ نیٖرِتھ أچھ دَدراے اَتھ کٲشُر ترجمہٕ أچھ دَدراے ژٕ نیٖرِتھ أمِس تہِ اللہ تعالیٰ عرشہِ کِس کرو اِنشاء اللہ نٮ۪مازِ منٛز پابنٛدی بِلخصوٗص فجر کیاہ ہاں صُبح پھوٚل تے راتھ گٔے آدھا اَتہِ کیو میوٗٹُک رادا دِتھ اللہ بانٛگ تے صلات حق سُنٛد نادا تَتہِ کیو آکھا وادا دِتھ دوستو آز چھِ أسۍ زِندٕ چھا پگہہ آسوا کٲلکیتھ آسوا قۄرانِ پاکن فرمو یہوٗدین چھُ تَمنا أسۍ گٔژھۍ روزٕنۍ ساسَس ؤری زِندٕ کیاہ یَوَد احدُہُم لَو یہِ اَمر الفسنا اکھ یوٗت دوٚپ بہٕ روزٕ ساسَس ؤرۍ یَس وما ہوا بہٕ مُزاحزِ مِلان عذاب یا یہِ عمر فرمُکھ اگر ساسَس ؤرۍ یَس تہِ زِندٕ روزِ توتہِ بَچہِ نہٕ عذاب نِش کِہینۍ
انسان کۭتِس کالس روزِ زندٕ اور مےٚ کریو شروٗع ارشاد فرموُکھ پرانٮ۪ن اُمتن ٲس وۄنۍ زیٖٹھ کیاہ ٲسٕکھ میٲنِس اُمتس چھِ کمٕے ییٚمِس امتحانس کمٕے کال آسہِ سُہ چھا نژن پھیرن سُہ کیاہ چھُ کران کٲم تیٲری کران دپان وۄنۍ رٔتۍ کٔژ تانۍ دۄہ دوٚپ فرمو میٲنِس اُمتس چھِ کمٕے وۄنۍ ٲس کٲژاہ ما بین ستین و سبعین شیٹھ پٮ۪ٹھ ستتھ درمیان شیٹھ پٮ۪ٹھ دہ پنٛداہ ؤری گٔے گِنٛدنس سۭتۍ کیاہ گٔے پتہٕ چھنہٕ پتہ کر گُزرِ اس لیے چھِ یِہے زندگی سٮ۪ٹھاہ قۭمتی زندگی دُنیاہٕچ کٲم کرو یہِ چھِ ضروٗرت چارٕ چھُنہٕ اَمہِ وَرٲے کِہینۍ مَگر مقصد چھُنہٕ کیٚنٛہہ مقصد یہِ زندگی چھُ اللہ تعالیٰ سٕنٛز بندگی وما خلق تُل جِن وَل انس اللہ لیبدوٗن اور تَمہِ پتہٕ چھُ نیرُن دُنیا منٛز اگر ایمان ہیٚتھ درٛاو عمالِ صالحات ابدان پتہٕ چھِس تِم عٲش کرٕنۍ ییٚمیُک نہٕ انسانس وہمُک گُمان تہِ آسہِ اس لیے پرمُکھ مومِن چھُنہٕ دُنیاہس منٛز عٲش کرنہٕ خٲطرٕ آمُت کیٚنٛہہ کرو انشاء اللہ مُستان اللہ تبارک